اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ آز چھُ اَسہِ پَرُن سبق شاہدرہ شریف، یَتھ منٛز کینٛہہ لفظ گۄڈٕ توٲریٖخی، توٲریٖخی۔ توٲریٖخی کیٛاہ گوٚو؟ توٲریٖخی گوٚو کُنہِ چیٖزٕچ اہمیت چھِ آسان توٲریٖخ حساب، یعنی ہسٹری حساب۔ ہسٹری منٛز کُنہِ چیٖزس کانٛہہ الگ ویلیو آسُن، کانٛہہ وقت آسٕنۍ، قدر آسٕنۍ، تَتھ چھِ وَنان توٲریٖخی چیٖز۔ تھدِ پایہِ، بیٛاکھ لفظ چھُ تھدِ پایہِ، تھدِ پایہِ، اعلیٰ پایہِ، یَتھ قدر و قۭمَتھ زیادٕ آسہِ۔ یِتھَے پٲٹھۍ چھُ لنٛگہٕ، یہِ ہسا یہِ مُریٖد، مُریٖد۔ یہِ چھُنہٕ تۄہہِ سَمجھُن مُشکِل کِہیٖنۍ۔ برونٛہہ اوس آسان زیادٕ پَہَن پیٖر مُریٖدی۔ پنٛنِس پیٖرَس نِش ٲسۍ گژھان، تَس سۭتۍ ٲسۍ کَتھ باتھ کَران، تَس ٲسۍ پَنٕنۍ حال باوان۔ پَتہٕ اوس أمِس نِش تٲویٖز شریٖف ہن رَٹان، یا أمِس نِش اوس دۄیہِ خٲر ہن رَٹان، پَتہٕ اوس أمِس نصیحت کَران وغیرہ۔ یہِ گٔیا مُریٖد۔ یِتھَے پٲٹھۍ چھُ قیام۔ قیام، قیام گوٚو کُنہِ جایہِ رُکُن، کُنہِ جایہِ آرام کَرُن، کُنہِ جایہِ دم ترٛاوُن، تھکھ کَڑُن، زٲلۍ پنجر۔ زٲلۍ پنجر، تۄہہِ آسہِ پَریُن وٕچھمُت، تَتھ چھِ آسان منٛزٕ جٲلۍ۔ چھُ ٹھیٖک؟ یِتھَے پٲٹھۍ ٲسۍ آسان برونٛہہ نقشہٕ نگٲری کٔرِتھ یِمن ہسا بَجن بَجن زیارتن۔ وٕنکیٚنَس تہِ اگر تُہۍ وٕچھِو، کُنہِ جایہِ زیارتن چھِ آسان پٮ۪ٹھٕ تِم نقشہٕ نگٲری کٔرِتھ، پَتہٕ چھِ آسان تَتھ سُہ جٲلۍ ہِش بَنٲیِتھ، زٲلۍ پنجر چھِ تٔتھۍ وَنان۔ تَمہِ پَتہٕ گوٚو وۄگہٕ۔ یہِ چھُ حالٕے کُنہِ وٕنکیٚنَس یِوان لَبنہٕ۔ آز چھِنہٕ یِم وۄگہٕ آسان کینٛہہ، آز چھُ سیوٚدُے دِوان پَشَس ٹیٖن، مسلہٕ ختم۔ برونٛہہ اوس آسان پَشَس پٮ۪ٹھ کِنۍ، یِتھ پٲٹھۍ پَش دِوان ٲسۍ، یِتھ پٲٹھۍ یہِ زَن اوس پَش، یَتَتھ اوس یَتھ یِتھ پٲٹھۍ تھوٚد آسان یہِ، یَتَتھ اوس آسان کھَسنٕچ جاے، تِکیٛازِ یَتھ ٲس آسان ژھٮ۪ے دِتھ پَشَس۔ پَتہٕ ییٚلہِ کانٛہہ ہیوٚر کھَسہِ، پَتہٕ ییٚلہِ یہِ اوس آسان پَش، پَتہٕ ییٚلہِ ہیوٚر شیٖن اوس سَمان، پَتہٕ ٲسۍ یَپٲرۍ وۄگہٕ کِنۍ ہیوٚر کھَسان، یہِ شیٖن ترٛاوان، تہٕ یَتھ ٲسۍ وَنان وۄگہٕ۔ یِتھَے پٲٹھۍ لنگر۔ لنگر کیٛاہ گوٚو؟ لنگر آسہِ تۄہہِ بوٗزمُت۔ کینٛژن زیارتن پٮ۪ٹھ چھُ وٕنکیٚنس تہِ چلان لنگر، یعنی کہِ تَتہِ چھُ کھٮ۪نُک چٮ۪نُک انتظام آسان۔ یِم تور یِوان چھِ زیارت کرنہِ، تِہنٛدِ خٲطرٕ چھُ کھٮ۪نُک چٮ۪نُک انتظام آسان۔ تہٕ ییٚتٮ۪تھ یہِ رَنان چھِ، یِہنٛدِ خٲطرٕ کھٮ۪نُک چٮ۪نُک انتظام کران، ییٚتٮ۪تھ یہِ رَننٕچ جاے چھِ آسان، تَتھ چھِ وَنان لنگر۔ عُرس، عُرس آسہِ تۄہہِ بوٗزمُت۔ اگر نہٕ بوٗزمُت آسہِ کینٛہہ، عُرس گوٚو، اَسہِ چھِ آسان شاہ ہمدان سُنٛد عُرس ییٚتہِ، شاہ ولی سُنٛد عُرس، دستگیٖر صٲبُن عُرس ٲسِو تُہۍ وٕچھان، زَچَل ڈارِ چھِ آسان مٲلہٕ لگان، عُرس چھُ تٔتھۍ وَنان۔ بیٚیہِ گوٚو محراب۔ محراب گوٚو، گوٚبرا، مسجد منٛز ٲسِو تُہۍ ژامٕتۍ، چھا ٹھیٖک؟ ییٚتٮ۪تھ اِمام صٲب نٮ۪ماز چھِ پَرناوان، تَتہِ چھِ آسان جاے ہنا اَکھ برونٛٹھ کِنۍ سجٲیِتھ، لایک دِس، ٹھیٖک؟ اَتھ چھِ وَنان محراب۔ تہٕ وۄنۍ پَرو لیسن شاہدرہ شریٖف۔ وٕچھو أسۍ یَتھ منٛز کیٛاہ چھُ اَسہِ بوزُن، اَسہِ کیٛاہ چھُ یَتھ منٛز ہیٚچھُن، سانہِ خٲطرٕ کیٛاہ چھُ اَتھ منٛز۔ تُہۍ تھٲیِو دھیان مےٚ کُن۔ یَتَتھ چھُ پِکچَر اَکھ، أکیٛاہ شاہدرہ شریٖفٕچ۔ رازویٖر چھُ جوٚمۍ صوبُک اَکھ بوٚڑ علاقہٕ۔ رازویٖر، یِتھ پٲٹھۍ اَسہِ ییٚتہِ چھُ ییٚتہِ کٔشیٖرِ منٛز کمراز تہٕ مراز، یمراز، ییٚتہِ چھِ ترٛےٚ، ٹھیٖک چھا؟ جوٚمۍ صوبَس منٛز چھُ اَکھ بوٚڑ علاقہٕ، تَتھ چھِ وَنان رازویٖر۔ چوٗنٛکہِ یۄس یِم چھِنہ یورٕ بارہمولہ، کُپوارہ، بانڈی پورہ، یَتھ چھِ أسۍ وَنان کمراز، ٹھیٖک چھا؟ تہٕ رازویٖر یُس چھُ، یہِ چھُ جوٚمۍ صوبُک اَکھ بوٚڑ علاقہٕ اَکھ۔ یہِ علاقہٕ چھُ توٲریٖخی اعتبار سٮ۪ٹھاہ اہم۔ اَتھ علاقَس منٛز چھِ تھدِ پایہِ عٲلِم، ادیٖب تہٕ بُزرگ پٲدٕ گٔمٕتۍ۔ یعنی کہِ یُس یہِ رازویٖر علاقہٕ چھُ، اَتہِ چھِ بٔڑۍ بٔڑۍ عٲلِم وٕنیُک تام پٲدٕ گٔمٕتۍ۔ مثال کے طور پر عٲلِم، ادیٖب، بُزرگ، یِمن توٲریٖخی شخصیتن منٛز چھِ، یِم یِم توٲریٖخی شخصیت چھِ، یِہُنٛد وٕنکیٚنس تہِ ناو مشہوٗر چھُ، یِمن منٛز چھُ سید غلام شاہ بادشاہ سٮ۪ٹھاہ ناماوار، مشہوٗر۔ ناماوار مطلب مشہوٗر۔ کُس؟ سید غلام شاہ بادشاہ۔ تۄہہِ آسہِ بوٗزمُت کہِ اَتہِ چھُ جوٚمۍ صٲبَس منٛز چھِ اَتہِ یوٗنیورسٹی تہِ أمۍ سٕنٛدِس ناوَس پٮ۪ٹھ قٲیِم، بابا غلام شاہ بادشاہ یوٗنیورسٹی۔ تِہُنٛد زا سَن چھُ 1716 عیٖسوی ماننہٕ یِوان۔ دَپان یُس یہِ سید بابا غلام شاہ بادشاہ چھُ، یہِ چھُ زامُت 1716 عیٖسوی منٛز۔ 1716 عیٖسوی منٛز۔ یِم ٲسۍ راول پنجہِ منٛز زامٕتۍ۔ یِم چھِ زامٕتۍ راول پنڈی۔ کَتہِ؟ راول پنجہِ۔ راولپنڈی۔ راولپنڈی چھِ آز یِوان پٲکِستانَس منٛز۔ تَمہِ دۄہ اوس نہٕ یہِ الگ کِہیٖنۍ۔ یہِ چھُ راولپنڈی زامُت۔ تٔتی پٮ۪ٹھ چھُکھ رازویٖر تشریٖف اوٚنمُت۔ تہٕ راولپنڈی پٮ۪ٹھَے چھِ یِم آمٕتۍ کوٚت؟ رازویٖر۔ سنہٕ اوس 1765۔ اَمہِ دۄہ کیٛاہ اوس؟ ییٚمہِ دۄہ یہِ یور آو رازویٖر راولپنڈی پٮ۪ٹھ، تَمہِ دۄہ اوس، ییٚلہِ یہِ رازویٖر ووت اَتھ علاقَس منٛز، تَمہِ دۄہ اوس 1765 عیٖسوی۔ ٹھیٖک چھا سا؟ اچھا، اَمہِ وقتہٕ اوس پرٛونٛژھ اکھ لۄکُٹ مۄکُٹ ریاست۔ پرٛونٛژھ وَنان چھِ أسۍ پُنچَس، آپ ابھی سنتے ہوں گے کبھی ریڈیو پہ خبروں میں وغیرہ، پُنچ سنتے ہیں؟ یہِ علاقہٕ چھُ الگ علاقہٕ۔ اَتھ چھِ کٲشِر پٲٹھۍ وَنان پرٛونٛژھ۔ تہٕ پرٛونٛژھ اوس یِمَن دۄہَن الگ ریاستٕے، یعنی کہِ سٹیٹ ٲس الگ یہِ پرٛونٛژھ یِمَن دۄہَن۔ لۄکٕٹ ریاست اکھ۔ اَمہِ ریاستُک بادشاہ اوس رُستُم خان۔ تہٕ یُس اَمہِ پرٛونٛژھُک یہِ بادشاہ اوس، یہِ اوس الگ ریاست اکھ۔ تَس بادشاہَس اوس ناو رُستُم خان۔ کیٛاہ اوس ناو؟ رُستُم خان اوسُس ناو۔ بادشاہَس اوس ناو رُستُم خان۔ بادشاہَن کوٚر أمِس روحٲنی بُزرگَس سٮ۪ٹھاہ رُت استقبال تہٕ بنیو یِہُنٛد مُریٖد۔ یُس یہِ رُستُم خان بادشاہ اوس، ییٚلہِ اور ووت سید بابا غلام شاہ بادشاہ، تہٕ رُستُم خان اوس اَمہِ ریاستُک بادشاہ، أمۍ کٔر کٲم، أمۍ کوٚر أمِس روحٲنی بُزرگَس، ییٚمِس ناو اوس سید غلام شاہ بادشاہ، سید غلام شاہ بادشاہ، أمِس کوٚرُن سٮ۪ٹھاہ استقبال، رُت استقبال کوٚرنَس تہٕ بنیو مُریٖد أمۍ سُنٛد۔ ٹھیٖک۔ بابا غلام شاہ بادشاہ پھیٖر اَمہِ علاقہٕ چٮ۪ن مُختٔلِف جایَن۔ تہٕ یُس یہِ بابا غلام شاہ بادشاہ اوس، یہِ پھیوٗر اَتھ رازویٖرَس واریاہَن جایَن۔ ٲخٕر وٲتۍ رتن پور بالَس پٮ۪ٹھ۔ اکھ بوٹھا اکھ چھِ اَتہِ، سٲرسٕے پھیٖرۍ یِم اَتہِ لگ بگ واریاہَن علاقَن، واریاہَن جایَن پھیٖرۍ۔ اَتہِ چھُ اکھ بوٹھا اکھ، تَتھ چھِ وَنان رتن پور بالہٕ۔ رتن پور چھِ جاے، رتن پورَس منٛز چھُ اکھ بوٹھا اکھ، رتن پور بالَس پٮ۪ٹھ ووت۔ بالہٕ دامنَس پٮ۪ٹھ کوٚرُکھ ہنا سوٚترِ جایہِ قیام۔ بالہٕ دامنَس پٮ۪ٹھ، یعنی کہِ اگر یہِ بوٚٹھ چھُ، بالہٕ دامن وَنو یَتھ، ییٚمہِ جایہِ۔ چھا ٹھیٖک؟ بالہٕ دامنَس پٮ۪ٹھ کوٚرُکھ أکِس جایہِ قیام۔ یہِ جاے چھِ رازویٖر سریہِ پٮ۪ٹھ 34 کِلوٗمیٖٹر دوٗر۔ یُس وٕنکیٚنَس رازویٖر چھُ، شہر چھُ، تَمہِ جایہِ پٮ۪ٹھ چھُ یہِ 34 کِلوٗمیٖٹر وٕنکیٚنَس دوٗر یہِ جاے۔ ٹھیٖک چھا سا؟ تہٕ تھانہٕ منڈی پٮ۪ٹھ 5 کِلوٗمیٖٹر دوٗر، تھانہٕ منڈی پٮ۪ٹھ۔ أنٛدۍ پٔکۍ چھِس گٔنۍ جنگل۔ اَتھ جایہِ چھِ أنٛدۍ أنٛدۍ سٲرسٕے گٔنۍ جنگل۔ دٔچھِنۍ کھووُرۍ چھِس کۄلہٕ تہٕ آرٕ۔ کۄلہٕ ہسا یَپٲرۍ آب آسان چھِ۔ اَتہِ چھِ پرٛٮ۪تھ طرفہٕ جاناوارن ہُنٛد بولہٕ بوش کنن گژھان۔ أتھۍ جایہِ چھِ وۄنۍ شاہدرہ شریٖف وَنان۔ یَتھ جایہِ یِم قیام کوٚر، یہِ جاے مانون، اَتھ جایہِ چھِ وَنان سُہ وۄنۍ شاہدرہ شریٖف۔ کیٛاہ چھِس وَنان؟ شاہدرہ شریٖف۔ اَمہِ اوکُن پَرو پَگاہ، تِکیٛازِ یوٗت یہِ بوٚڑ لیسن چھُ بَنان، تیوٗت چھُ پَتہٕ گژھان یہِ اپلوڈ کَرُن وۄکھ۔ چھا ٹھیٖک؟ تہٕ بیٚیہِ چھُنہٕ پَتہٕ یہِ کَمپرٛٮ۪س تہِ تیوٗت گژھان کِہیٖنۍ۔ تہٕ آز گوٚو یُتُے، بِہِو خۄدایَس حوالہٕ۔